مےٚ اَکہِ لَٹہِ گٔے غلطی، مےٚ اَکہِ لَٹہِ گٔے غلطی۔ بہٕ نَو خانٛدر نَو دُبارٕ کَرٕ کینٛہہ، مےٚ نَو باقٕے تھووُن کینٛہہ۔ نَو سوٗر کوٚرنم أڑجَن مےٚ۔ بہٕ ہا نیرٕ۔ ژےٚ کیٛاہ ہا گوٚو؟ ژےٚ چھُے گاش لگان۔ ہے، ژےٚ کیٛاہ گوٚوُے؟ کیٛاہ گوٚوُے ژےٚ؟ لایِن کَتھٕچ پٲٹھۍ چھَکھ ژٕ؟ تو ژٕ چھُکھ مےٚ واپس وۄتھان۔ ہے، بہٕ کَتہِ ووٚتھُس واپس؟ مےٚ کیٛاہ دوٚگ ژھٕنیا یورٕ؟ مےٚ کیٛاہ لوے ژٕ کیٛاہ؟ آب چھُ گژھان ضایع، جٔجیٖر کیٛاہ حظ چھُ تھوٚمُت ییٚتٮ۪ن؟ ہتاے تَموکھ چَمنہ، ژےٚ چھُیا باسان ژٕ وۄتھکھ صُبحن، بہٕ اَنَے ژےٚ بیڈ ٹی، بہٕ ڈُوٕ، بہٕ تھاوَے ژےٚ بوٗٹَس صفٲیی کٔرِتھ؟ کہتے ہیں، ہاتھوں نے ابھی ہتھیار چھوڑے ہیں، چلانا نہیں بھولے۔ اچھا، ہتھیارٕے ٹھُکے وٕنہِ میادس، ژےٚ ما چھے میٲنۍ پَے، یہِ گیس کیٛاہ چھُ تھوٚمُت زَن؟ دۄد چھُ تَتھ ژھُنمُت سورُے اَدٕ ترٛٲوِتھ۔ نَے وانہِ لوگُم، یہِ ہاے چھُ کارُن۔ نو کارٕنۍ تَتھ چھے، سُے چھُ دۄد نظر یِمَے 2 کِلوٗ چھُ اَتھ منٛز، نَے اوٚڑ کِلوٗ تہِ چھُ مۄچومُت۔ ہتاے پٔتمہِ لٹہِ تہِ دۄہے دۄہے چھَکھ ژٕ تولناوان، اوترٕ نیوٗتھ ژےٚ بہٕ کۄکر پوٗتِس منٛز رٔٹۍ ژےٚ تان۔ نو۔ بیٚیہِ دوٚپُتھ ژےٚ چھُتھ أمِس کھیوٚمُت کرٛٮ۪ہن ماز، کرٛٮ۪ہن ماز درٛاو لاسٹَس تٔتۍ۔ آے ژےٚ بہٕ مُصیٖبتَس لوٚگتھَس، اورٕ چھِنہ لُکھ ہٕنٛدۍ گرٕ۔ نو زینان چھُکھ نا ییٚتہِ۔ بہٕ چھَس نا وٕچھان کَماوان کُس۔ أتھۍ کَتھِ پٮ۪ٹھ چھُس نا بہٕ فیل گژھان، أتھۍ کَتھِ پٮ۪ٹھ۔ یُس ژےٚ یہِ وَنان چھُکھ، ہاے، نار لٔگِن یِہٕنٛدٮ۪ن گَرَن، یِمو ژےٚ یہِ نوکری دِژٕے، مےٚ دِژٕکھ نہٕ۔ نو، ژےٚ یِمو ژےٚ یہِ میڈم لٲجِکھ، مےٚ چھُنہٕ تَران فِکرِ، ییٚمِس نثار احمدَس دیُت اوترٕ مےٚ اَتھٕ۔ مےٚ بہٕ تُلنَس نہٕ کینٛہہ، بیٚیہِ گِنٛدنووُن بُتھ۔ مےٚ چھُنہٕ تَران فِکرِ، ژےٚ کَتہِ چھُے یہِ گیٹَس تَل یِوان، ژےٚ چھُے یہِ گیٹہٕ پٮ۪ٹھ نِوان۔ نہ، بہٕ ما چھَس۔ گوٚو، ژےٚ چھُے نا تٔمِس سۭتۍ کینٛہہ نَتہٕ کینٛہہ، ایفیئر چھُے ژےٚ تٔمِس سۭتۍ کینٛہہ۔ اچھا، گوٚو ژٕ چھُکھ مےٚ وۄنۍ لاگان پرنسپلس سۭتۍ ہاس نا؟ نَے، پرنسپل صٲبَس کَتہِ سٲنِس گیٹَس نِنۍ میڈم؟ ڈیوٹی چھَس نِنۍ ییٚتہِ پٮ۪ٹھ، پَتہٕ چھَس واتناوٕنۍ سکوٗل۔ ژےٚ چھے پَے بہٕ کَمہِ خاندانُک اوسُس؟ نو، مےٚ چھِ پَے، تیٚلہِ ٲسۍ زِ ہا، کٔرۍ زِ ہا کینٛہہ موزوٗرۍ مَشقَتھٕے۔ موزوٗرۍ چھَنہٕ سٲنۍ خاندانَن کٔرمٕژ، بہٕ کَماو چانہِ کھۄتہٕ زیادٕ گَرِ بِہِتھ۔ اَدٕ کَمٲے زِ ہا۔ اگر بہٕ کامہِ گژھٕ، یِژھ کٲم کَرٕ، اگر بہٕ کٲنٛسہِ ہایہِ ہاوُس وایِف گژھٕ، مےٚ رۄپیہِ لَچھ تھایہِ رٮ۪تَس۔ اَدٕ کٔرۍ زِ ہا، یہِ ژٕ کَمٲے زِ پانہٕ، ہا۔ یہِ ژٕ پانہٕ کینٛہہ تام کینٛہہ تام۔ مےٚ گوٚو ژیر، مےٚ گژھی دربٕدٔری یَپٲرۍ، مۄکلٲے زِ کٲم۔ ژیر، مےٚ چھُ تَران فِکرِ ساری سۭتۍ کوٚت سُہ سکوٗل۔ یہِ کُس سکوٗل چھُ ساری سۭتۍ چھِ رَٹان چھِ؟ رَٹ کھا مَلکٕے وٲژ نہٕ رَٹٕنۍ، بہٕ چھَس ژےٚ لوٚگتھ۔ بہٕ چھَس ژےٚ لوٚگتھ۔ اوہو، یہِ دِ تہٕ نظر۔ کمبر کیٛاہ چھُ میانہِ خانٛدارنہِ؟ گدٕ کیٛاہ چھُ بِچھٲوِتھ؟ بہٕ چھُس اَپارِ آسان بۄہرِ پٮ۪ٹھ۔ ہُتہِ چھُنہٕ مےٚ تران فِکری۔ کۄس زنان آسہِ یۄس خانٛدارس دَپہِ، مےٚ چھُ گژھُن ژےٚ نِش دم، بہٕ شۄنٛگہٕ اَپارِ۔ ہتے ییٚتہِ کۄس ترٛٹھ چھِ اَپارِ چھَنہٕ مےٚ نِش۔ ہتے یہِ چھُ یا راتس آسان فون کرُن نثار صٲبس سۭتۍ چھکھ۔ Diarrhoea milk. ہتے ژٕ کھٮ۪کھا ڈایریا مِلک تہٕ بہٕ کھٮ۪مہٕ نہٕ؟ ہتے یہِ چھا نثار صٲبن اوٚنمُت ڈایریا؟ ژےٚ کِتھٕ پٲٹھۍ لوٚگُتھ چاکلیٹ ہَسُن؟ ژٕ کِتھٕ پٲٹھۍ چھُکھ یہِ ڈیٚنگلوپَس پٮ۪ٹھ بِہِتھ؟ ہتے بہٕ کَتہِ، بہٕ ہاے اوسُس بِستر۔ بِستر کیٛازِ چھُتھ نہٕ ژےٚ وُنہِ ووٚتھمُت؟ ہتے بہٕ ہاے، وانہِ آس، وانہِ مۄکلٲیِم بانہٕ چھٔلِتھ۔ کیٛاہ ووٚتُے ژےٚ تیٚلہِ کران؟ ہتے بانہٕ اوس وانہِ اورَے آیَکھ نہٕ، ژٕ کَتھ آیَکھ واپَس؟ اورٕ چھِ چھُٹی آز، گرم چھُ زیادٕ، مےٚ یورٕ پوٚژھ، جلدی کر جلدی۔ ژٕ وَن تہٕ مےٚ، اگر ژٕ دۄد چھَکھ شامَن چٮ۪وان، وٕچھِ، بہٕ ہاے چھُس ژےٚ نوکر۔ بہٕ ہاے تھاوَے ژےٚ پرٛٮ۪تھ کانٛہہ چیٖز ایویلیبل، دۄد چھِ أسۍ اَنان کِلوٗ۔ صحیح۔ تَتہِ چھُ روزان پَتہٕ کٔژ تام گرٛام یُس ژٕ پانَس چھُکھ چٮ۪وان۔ اگر ژےٚ دۄدٕ گِلاس پانَس چیوتھ کانٛہہ۔ صحیح، صحیح۔ یہِ گِلاس گٔے یا بُتھٕ کھٔنۍ، یہِ گٔے یا أڑجہِ بُتھٕ کھٔنۍ میٖرِتھ۔ گٔے یا ژٕ کَمہِ موٗجوٗب چھُکھ مےٚ تھوٚومُت دۄہَس ییٚتہِ؟ مےٚ ما چھِ تاپَس منٛز ترٛٹھ وَسان تہٕ شُرۍ پَرناوان پَرناوان ٹیٖنَس۔ اَدٕ بیٚیہِ رُک، اَدٕ بیٚیہِ رُک۔ ژٕ وَن تہٕ مےٚ تَنخواہ کوتاہ چھُے ژےٚ؟ مےٚ چھِ 80,000 رۄپیہِ تَنخواہ۔ 80,000 چھُے تَنخواہ۔ وَن مےٚ ترٛوو تھا زانٛہہ پونٛسہٕ نہ چَندَس؟ رَٹہٕ کیٛاہ چھُ اِسحاق احمدو رَٹہِ تھا پونٛسہٕ تِم؟ ژٕ کھٮ۪وان چھُکھ، پھٹان چھُکھ، سُہ کَتہِ چھُ یِوان؟ نَے کیٛاہ کھیوٚو مےٚ؟ مےٚ تار ژٕ فِکرِ نَے بَے ژےٚ ڈایٹہٕ سۭتۍ۔ بَتہٕ چاے چھُکھ نہ کھٮ۪وان، دۄد پھٔٹ چھُکھ نہ چٮ۪وان، کالچَنَے مٮ۪وٕ چھُے آسان بِستَرَس منٛز۔ ہَتَے، مےٚ چھُ وُنہِ پَے دۄدَس چھُ ژوٚک مَزٕ آسان۔ مےٚ کَر چیوٚو دۄد؟ مےٚ کَر چیوٚو؟ مےٚ کَرناو قسم۔ پَلو چھٔلۍ تھا میٛٲنۍ۔ پَلو نہ، بہٕ کیٛازِ چھَلہٕ؟ اَدٕ دۄہَے چھِ نہ، ژےٚ چھُے بِستَر تہِ وُنہِ وَٹنَے، پَلو تہِ چھِ چھَلٕنۍ، بہٕ کَتھ تاونَس لٔجِس؟ مےٚ دِژے ژےٚ زانٛہہ پَنٕنۍ پَلو رَٹھ یِمَن کَر گرٛاے؟ نہ، مےٚ کیٛازِ یَکہٕ بَجہِ دۄہَس چھےٚ ڈیوٹی آسان۔ اے، مےٚ راتس چھکھ نا گرِ آسان، لُکہٕ ہٕنٛز زنان چھَنا گژھان ڈیوٹی۔ اوہو، ژٕ کٔرۍ زِ ہا لُکہٕ ہٕنٛزن زنانن سۭتۍ، تیٚلہِ کتھ کَرٮ۪کھ ژٕ تَمہِ ساتہٕ ییٚلہِ لال چوک اے، ترٛاو مےٚ یَلہٕ، ترٛاو مےٚ یَلہٕ۔ نو نیر، مےٚ کتہِ تھوٚوُکھ بنٛد، گژھ۔ اَتھے کوٚرنی زہر بار۔ مےٚ چھے راز تھٲومٕژ کٔرِتھ۔ اَدٕ نَے، بہٕ چھُسے نا وَنان، سُہ ورُق چھُنا مےٚ ژےٚ اَتہِ تَتھ ورقَس سۭتۍ مےٚ دستخط۔ تھوٚد وۄتھ، وۄتھ تھوٚد جلدی، نیر ییٚتٮ۪ن۔ مےٚ چھُکھ ژٕ کھران أچھن برونٛٹھ کَنہِ، تھاو یہِ کمل ؤٹِتھ، یَتھ چھُکھ نہٕ شیٖٹ۔ اَہہِ گٔیی کبر ہتے، گٔیی۔ مےٚ کیٛاہ کوٚرُے؟ دَکہٕ۔ ہتے، مےٚ کَتہِ دیُتُے دَکہٕ؟ بہٕ ہا چھُس کملہِ کران۔ تو کر مےٚ دَکہٕ، مےٚ دَکہٕ۔ مےٚ لگوٚو، مےٚ لگوٚو مےٚ ۂٹِس لَس تہٕ میٛانہِ خۄدایو۔ واے دربٕدٔری گٔیی۔ یہِ کیٛاہ چھُ مےٚ لایان؟ أمِس کیٛاہ چھُ بہانہٕ یِوان؟ ہتو خۄدایو، زن اوٚنُس ۂتۍ لُکن، ۂتۍ لُکن۔ مےٚ سۭتۍ کر۔ ایس ڈی اے گٔیے کَتھا، مےٚ زَن مَچہِ دِژ تٔتھی تھپھ۔ وۄتھ تھوٚد ییٚتٮ۪ن، وۄتھ تھوٚد۔ بہٕ ہا کَرٕ بِستَرَس واش۔ وۄتھ تھوٚد۔ صُبحٲے صُبحٲے چھُ کران دٮ۪ماغ خراب اِنسانَس۔ لُکہٕ مۄہنی وٕچھ زِ اورٕ زنانن چھُ پتہٕ۔ ہتا لُکہٕ مۄہنی کیٛاہ ؤژھٕے ہے چھٔتٕرۍ بۄن، چھٔتٕر ہے ؤژھٕے بۄن۔ أے، اَتھ کٔرنی۔ اَدَے وٲے! اَدٕ وٲے، تنخواہ گٔیو دربٕدٔری وٲے۔ تنخواہ تریوم۔ اَدَے موجٲے۔ لگے، لگے۔ اَے پھُٹیو کمبر۔ وۄتھ لگے۔ ساکا پھُٹیو کمبر۔ اَدَے وۄتھ لگے، اَدَے مےٚ مَے کر وۄنۍ، مےٚ حظ چھُ اَکُے کمبر۔ نہ پھُٹیا زنٛگ، نہ مےٚ کمرس گوٚو کیٛاہ تام۔ ہتا یِمے آے یِم، یِم یہِ دِتہِ یِم مےٚ کَتہِ چھِ مٲخلات۔ یُس ہورٕ بوزِ، أمِس چھِ میڈم زنان، یہِ چھِ تٔمِس چوب دِوان، نہ سُہ آے، یُس ہورٕ بوزِ، أمِس چھِ خاندان، سُہ چھِ زنان کٲم کران سٲرٕے۔ نہ مۄہنی چھِنہ کران گرٕ کٲم۔ اچھا، نیرِ۔ اما گٲنٛٹا گوٚو مےٚ بِہِتھ، یِم چھِنہٕ اورٕ نوٚنُے کانٛہہ، ہاں؟ دٔلیٖل؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ مےٚ گوٚو پٔہر بِہِتھ، تُہۍ کَتہِ ٲسوٕ؟ مےٚ ٲس اَپارِ کامہِ رَژھ نا، اَوَے ٲسٕس آوُر اَپارِ۔ تُہۍ ما ٲسوٕ ہاے والان؟ اَتہِ اوس گژھان دُب دُب، درٛش درٛش۔ نہ حظ، ہاے کَتہِ ٲسٕس والان؟ مےٚ چھُ کرٛوٗٹھ یہِ خانٛدار۔ کیٛازِ؟ کیٛاہ دٔلیٖل؟ یہِ چھُ مےٚ لایان، أمۍ دیُت مےٚ ۂٹِس لَتہٕ۔ آے، أمِس پیٚیہِ ترٛٹھ، أمِس خبر کیٛاہ دٔلیٖل۔ ہے، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ دٔلیٖل؟ نثار احمدا، ہاں؟ وۄتھ تُلکھ نا گنڈے ڈِبہٕ دِمے بنٛد کَن۔ کیٛازِ؟ مےٚ تہِ لانٮ۪کھ ہورٕ دِکھ میٲنِس یَتھ مکانَس نار۔ وۄتھ۔ بہٕ گژھٕ، ادا وۄتھ ژےٚ اَتھ ترٛٹھ۔ مےٚ دوٚپ ژےٚ رَٹ، یِم چھِ نِکاح میٲنۍ، یِم ژھٕن پننیو اَتھو ژٔٹِتھ۔ ٹھیٖک۔ مےٚ کر ژٕ موٚنٛڈ، مےٚ کر ژٕ موٚنٛڈ۔ تُل سا۔ اَن ییٚتے سورُے ژٕ۔ ہے لوٚگ یا گرس نار، ہے نار ترٛٹھ وال کھا میٲنِس گرس۔ اَہن سا نثار احمدا۔ ہے محمد اسحاق، ژٕ چھُکھ خۄشِک۔ نہ کیٛازِ چھُس؟ یِمن پوٚز، ژےٚ دوٚپُتھ نا یِم دِ ژٔٹِتھ۔ دِتمی نا۔ ہتو نہ، مےٚ وَنیٛاوُے ژےٚ یِہوٚے موٗجوٗب، نہ، یہِ چھا جٲیِز بیٚیہِ سٕنٛز خانٛدارِ نِش؟ یہِ چھا جٲیِز؟ ہتو کیٛاہ تُہۍ ساکا بیٚیہِ یَتھ رَٹھ، ژےٚ لٲجتھا مےٚ ییٚمِس سۭتۍ ہاس؟ ہتو ہاس نَے لٲجی مےٚ، ہاس نَے لٲجی مےٚ، ڈایریکٹَے نالہٕ منٛز کٔرِتھ کھار۔ بہٕ اگر أمِس خانٛدارِ نِش مثال کے طور پر 2 منٹ کے لیے بیٚہمہٕ یِتھ کٔنۍ، تَتے کَلہٕ وَچھَن، نثار احمد بخشا مےٚ۔ مےٚ تہِ گوٚو کَتھ کَرُن، یہِ ہا اوس مےٚ دِلاس ہیوٗ دِوان۔ ہتو دِلاس، یہِ دِلاس چھَکھ ژٕ گامَس سۭتۍ دیٛاوناوان، مےٚ چھُنہٕ تَران فِکرِ یہِ دِلاس کَتہِ چھُے۔ ہتو پیوٚو یہِ تاوَن، ژےٚ دوٚپتھ مےٚ ژٕ چھَکھ گامَس سۭتۍ۔ ہتا گامَس سۭتۍ نہ ووٚنُم یہِ، وٕچھ سا نثار احمد، وٕچھ سا۔ یہِ ہا آیو گۄڈٕنِکہِ لَٹہِ سون گَرٕ۔ مےٚ کیٛازِ آو گۄڈٕنِکہِ لَٹہِ؟ ییٚلہِ مےٚ پٔتمہِ لَٹہِ اوس دارِ کِنۍ اَژان اَژان، بہٕ أمِس برٛکھ دِمہٕ ہا تٔتھی۔ ہتے مےٚ ووٚتھ نار۔ ہتے مےٚ ووٚتھ نار۔ ہتے مےٚ ووٚتھ نار۔ ہتے نثار احمد، ژےٚ دِتتھا سٲنِس گَرَس نار؟ ہتے نثار احمد، ژےٚ آیی نا کوٗر موج اَتھِ؟ ہتے نثار احمد۔ ہتے نثار احمد۔ ہتے نثار احمد، مےٚ کیٛاہ گٔے مےٚ فیل نثار احمد۔ نثار احمد، بہٕ کھسے ذِمہٕ۔ نہ حظ۔ نثار احمد، بہٕ کھسے ذِمہٕ۔ تُہۍ نیٖرِو نثار احمد، تُہۍ نیٖرِو مےٚ۔ اچھا، کوٚت نیرِ نثار احمد؟ دارِ کِنۍ تہِ چھُ نیران نثار احمدٕے، باتھ روٗم کِنۍ تہِ چھُ نیران نثار احمد۔ تَس ہا اوس چُٹھٕے۔ سٲنِس گرس منٛز چھِنہٕ گگر تیٖتیٛاہ، ییٖژاہ بَریو نثار احمد درٛاو۔ تیٖژاہ واجہِ چھَنہٕ ییٚتہِ گگر اَنہٕ، ییٖژاہ نثار احمدس چھِ۔ ہتا ترٛیہِ پیٖرا، ہتا ترٛیہِ پیٖرا، کٕمن ترٛیَو کیٛازِ کِنۍ چھُکھ اَژان ہا؟ مےٚ گژھِ معٲفی دِنۍ، بہٕ گژھٕ نہٕ یور دٔگنہِ نظرٕے۔ ہتا نہ تہٕ یہِ چھُ چٲنۍ ڈر۔ یہِ چھُ میون چندٕ گواہ۔ یہِ چھُ میون چندٕ گواہ۔ یہِ دِتھا ژےٚ چندٕ مےٚ؟ دوٚپ مےٚ، یہِ چھُ میون چندٕ، بہٕ ژٕے گرِ۔ مہ ژھٕن میٲنِس گرس درٛچھن۔ کھرِ ذلیل ہارِ واران۔ کیٛاہ تام اوس مےٚ سۭتۍ۔ ہارِ واران۔ ژےٚ چھے، ہے، نظر دِ، ژےٚ چھے غلط فیملی۔ ژےٚ چھے نہ، غلط فیملی ہے چھِ مےٚ غلط، بہٕ چھُس مانان، مےٚ چھِ فیملی ہے غلط۔ ژےٚ چھُیا باسان مےٚ ہیٚکہِ أمِس سۭتۍ کینٛہہ ناجٲیز ٲسِتھ؟ ہے نہ حظ، باسان کیٛاہ؟ مےٚ حظ ڈایریکٹ پاے۔ اورے گام چھُ تھوٗ تھوٗ کران۔ تُہۍ ما، ییٚتہِ چھِنا لُکھ تہِ غلط۔ وۄنۍ وَنہِ أمِس ژےٚ، وۄنۍ وَنہِ أمِس مےٚ۔ دَپان، یہِ گوٚو اکھ خانٛدار۔ ہتو نو، بہٕ کیٛاہ کَرٕ؟ مےٚ ہورٕ تہِ چوب، مےٚ یورٕ تہِ چوب۔ اہن، ژٕ تُلنایَکھ مےٚ وٕنۍ۔ وٕنۍ چھے ژےٚ چیٖز چنل، مےٚ دَگن رونٛکھ۔ پٔتمہِ لَٹہِ تہِ روٚٹہَس پَتہٕ یِتھ کٔنۍ اکھ اوس دِوان چوب۔ چھُے مےٚ تَمہِ دۄہ ووٚنمُت۔ ہے، بہٕ آیاس یور، اَسہِ ٲس سکوٗلٕچ کَتھ کَرٕنۍ۔ یہِ ہسا یہِ، مےٚ ٲس أمِس سۭتۍ کَتھ کَرٕنۍ، ژٕ کَر تہٕ 2 مِنَٹ۔ بہٕ آیاس ژےٚ نِش اَمہِ موٗجوٗب، ژےٚ چھے گٔمٕژ پرٛموشَن، ژےٚ چھے 20,000 رۄپیہِ کھٔتۍمٕتۍ بیٚیہِ تَنخواہ۔ کیٛاہ؟ ییٖژاہ خوشی گوٚو، مےٚ چھُ وۄنۍ لَچھ رۄپیہِ تَنخواہ۔ ژےٚ گوٚوُے مےٚ پٮ۪ٹھ غلط شک، ژٕ چھُکھ غلط۔ ہتا نثار احمدا، أمۍ سُنٛد تَنخواہ کوٚر مےٚ اَصلی چیک، أمِس چھِ 30,000۔ 40,000 چھُ ژٕ پننہِ منٛز ترٛاوان، یہِ تہِ لٔج مےٚ پَے۔ اَمہِ کھۄتہٕ کیٛاہ زَن اِنسٲنیت گژھِ أکِس ہتا، یہِ گٔیو اِنسٲنیت۔ اَدٕ کیٛاہ گوٚو؟ یہِ گٔیو اِنسٲنیت، نہ میٲنِس اکاونٹس ترٛٲوزِ 1000 رۄپیَس، 10,000۔ نہ، ژےٚ ییٚلہِ ژےٚ یوٗت پھٹہٕ پھُکار اوسُے، یُکُن دِ نظر بٲے۔ نہ، ژےٚ مۄکلٲوٕتھ کٔمیٖز ژٔٹِتھ، ژےٚ کیٛاہ گوٚوُے؟ ہتا، بہٕ ہا دِوان اَتہِ پٮ۪ٹھ مُسلس تۭر۔ مُسلس۔ نہ حظ، ژےٚ نوٚو کٔمیٖز یَزار کوٚرُتھ وٲران۔ نہ حظ، رۄپیَس 2,000۔ چارٕ کیٛاہ چھُ؟ منڈے ییٖزِ سُلی پہن، بہٕ نیرو۔ منڈے ییٖزِ سُلی سکوٗل۔ اَصٕل ہے چھُے۔ دی ژٕ کر ژٕ کٲم۔ تُہۍ ژھٕنِو مےٚ رۄپیَس 2 کَرور لٲیِو تُہۍ مےٚ بٕتھِس، تُہۍ کٔرِو مےٚ دفعہ۔ اَدٕ کیٛاہ، 2 کَرور لٲگی ژٕ مےٚ 2 رۄپیہِ لایَکھ چھُکھ، 2 کَرور دِمَے لَتہٕ زٕ دِمَے دٲرِتھ وۄتھ۔ ژٕ دِ مےٚ کھُلا، مےٚ ترٛاو ژٕ یَلہٕ۔ وٕچھ یہِ بہٕ لوٚگُس تاونَس۔ آے وٕچھ، کۭتِہَن نِش مۄکلاو بہٕ پان یُتھُے۔ پَلو چھٔلۍ تھاو۔ ہتا پَلوَن چھے وٕنکٮ۪ن مٕتھٕر نَے وٕنکٮ۪ن یِم بہٕ مسلہٕ تالہِ۔ وٕنکٮ۪ن لَگہِ ژےٚ اوسُے نثار صٲبَس تہِ مےٚ وٲکٕر نہناوٕنۍ، ژےٚ نہنٲوٕتھ وۄتھ چھَل وۄنۍ پَلو، وۄنۍ کیٛاہ چھُے کَرُن ییٚتہِ؟ چون مطلب کیٛاہ چھُ؟ بہٕ بیٚہمَے دروازٕ۔ نثار احمد کَرِ ہا أنٛدرٕ کَنہِ نالہٕ مٔتۍ تہٕ بہٕ بیٚہمہٕ ہا دروازَس پٮ۪ٹھ رٲچھ۔ آ، بَڑٕ نالہٕ مٔتۍ کٔر مےٚ وۄتھُن ییٚتٮ۪ن نیرُن۔ مےٚ کیٛازِ؟ مےٚ کیٛازِ؟ وۄنۍ چھُنہٕ مےٚ ژٕ أچھَن کَس تَمہِ پَتہٕ۔ یِتھ کٔنۍ اوس مےٚ نثار احمدَس یِتھ کٔنۍ۔ یہِ چھُ مےٚ مٲلِس بَجا۔ ہَتَے نہ، یہِ چھُ 29 وُہُر مٲلِس بَجا، کَتہِ چھُکھ تۄہہِ پانہٕ أمِس ہا چھُ مےٚ گۄڈٕ کھیوٚمُت یہِ ترٛٹھ۔ ہَتَے ژٕ ہا چھَکھ مےٚ أچھَن ژھٕنان کَس تَمہِ پَتہٕ۔ ژٕ چھُکھ مےٚ لاگان ہاسہٕ، مےٚ یَو ترٛٹھ۔ ہَتَے بہٕ کَتہِ گامَے گام۔ وۄتھ تھوٚد نیر ییٚتٮ۪ن گوٚو بَلاے دَپان ییٚتٮ۪ن۔ تیرے عشق نے ساتھیا میرا حال کیا کر دیا، گلشن بھی نثار احمد کے ساتھ پھنس گئی۔ ارے ہم کیا کریں، ہم تو پھنس گئی۔ اچانک پیٚیہِ مےٚ پنٕنۍ خانٛدٲرِنۍ چھِ یاد۔ یہِ کِتھ پٲٹھۍ چھُکھ ژٕ یِم پَلو چھَلان؟ یِتھ پٲٹھۍ چھا پَلو چھَلان؟ یِم ژھیٚنن نا یِم؟ نہ، لگے کوٚت چھِنہٕ، بہٕ چھُس کیٛاہ وَنان؟ وۄنۍ تہِ کٔر مےٚ، یہِ کیٛاہ حظ چھُے نوٚرُے ہوت لٲگِتھ نَرِ؟ ہے، بہٕ چھُو نا مےٚ تَمہِ قمیٖض یَزار۔ وۄنۍ کٔر مےٚ دَربٕدٔری، بیٚیہِ دوٚپُتھ ٲدۍ، دوٚپُتھ مےٚ چھَکھ نہٕ کِہیٖنۍ دِوان، وۄنۍ کٔر مےٚ 2000 یہِ قمیٖض یَزار۔ اَدٕ وۄنۍ ژھٕن ترٛٹھ، یہِ حظ چھُ دادا جیُن، یہِ حظ چھُ دادا جیُن، ژےٚ پرٛزنووُتھ نَے۔ مےٚ کَرٕے اوٚنُتھ اَکہِ لَٹہِ اَنیٛاو تھَم قمیٖض یَزار، پَتہٕ ووت ژٕ یورٕ، دوٚپُن اَتھ نیرِ مےٚ اَصٕل پلازو۔ اَوا۔ یِتھَے پٲٹھۍ منٛدچھوتھس نہٕ نثار احمدس نِش تہِ منٛدچھوتھس۔ یہِ اگر مےٚ لوگمُت آسہِ کینٛہہ، تی نِم پانس بکار۔ اگر رۄپَے آسن خرچٲمٕژ پانس، اگر ژےٚ پانس لوگُتھ دود کٔرِتھ۔ ہے، کوٚر نہٕ یوٗرۍ۔ مثال، مثال ووٚن مےٚ۔ مےٚ کتہِ ووٚن کری؟ مےٚ دوٚپُے مثال۔ بُتھ چھُے تیوٗتاہ تیوٗت شریٖف چھُکھ باسان، ہُتہِ چھُکھ کران کتھٕ تِم ہا، اِنسانس چھِ زٔدۍ گژھان کتھو سۭتۍ۔ ہے، یہِ حظ چھُسی بہٕ۔ ڈایریکٹ رٔٹٕکھ نہٕ ژےٚ، نتہٕ چھُ مےٚ نثار احمدس نالہٕ مٔتۍ۔ نالہٕ مٔتۍ۔ اَوا۔ رٔٹٕکھ۔ اَوا۔ أتی کر ژٕ شرم پانَے، بہٕ کیُتھ چھُس بہٕ۔ کَرَے مالِنٮ۪ن فون، بَس والنی تہٕ میٛٲنۍ بٲے، بوٗزتھا؟ اَدَے تَلَے، بہٕ چھُسَے تِمَن کھوژان، ژٕنٹہٕ کھرٮ۪ن دٲرِتھ تَلَے۔ مےٚ حظ چھُ پَیی، ییٚلہِ پٔتمہِ لَٹہِ میٛٲنۍ بٲے کوٚرُے روب، مُتھٕر ژوٚلُے نیٖرِتھ۔ سُہ حظ اوس مےٚ تَمہِ دۄہ پِشاب خراب، مےٚ اوس تَمہِ دۄہ پِشاب خراب۔ نہ مۄکلاو وۄنۍ جلدی، مہ کر پٕر پٕر زیادٕ۔ بہٕ دِمَے پھٲسۍ کوٚت، ژےٚ ما چھے پَے؟ نثار احمدا، کٔرنیو قبر نثار احمدا، یہِ چھا جوڑ؟ کیٛاہ کوٚرُے تٔمۍ سُنٛد ناو مۄہَے؟ یہِ چھا جوڑو کراٹی ہیٚچھنٲومٕژ ژےٚ، وۄنۍ مےٚ تھایا پانہٕ سُنٛد کَلَس ژٔلِتھ نثار احمدو۔ گۄگل کھالے گۄگل، ژےٚ چھے میٛٲنۍ پَے۔ نیرِ اَمیُک حِسابَے ہٮ۪مَے ژےٚ بہٕ اَکہِ نَتہٕ اَکہِ دۄہ۔ کَلکُلیٹر تھاو بیٚیہِ برونٛٹھ کَنہِ۔ کَلکُلیٹرَس پٮ۪ٹھ گژھٕ ہا اَکہِ اَکہِ دَبہٕ۔ تیٖژاہ چھُکھ تُلان ٹاسرا، نٮ۪برٕ کَنہِ آسہِ ہا دَپان محل وٲلۍ یِمو ووٚن مکان۔ اے تَلَے، تَلَے مۄکلہِ مےٚ۔ بہٕ نہ حظ چھِنہٕ بدل کانٛہہ لٔڑکہٕ بَٹہٕ پٲٹھۍ سیٖدھے موتھ کۄلہِ منٛز۔ پٮ۪ٹھٕ واتمُت ییٚتھٕے۔ ییٚلہِ نہٕ وۄنۍ موتھٕے کوٚرمُے کۄلہِ منٛز، وۄتھو مےٚ أکِس بَناو چاے، وۄتھ تھوٚد۔ تُل۔ میں تو کچھ اور بھی سمجھ رہا ہوں۔